چیٖز، اَسہِ چھُ بچس، یُس سون بچہٕ چھُ آسان، تس چھُ اَسہِ پٮ۪ٹھ اعتماد ختم گژھان۔ نیکسٹ ٹایم ییٚلہِ أسۍ پننِس بچس یہِ وعدٕ دِمو، سُہ دپہِ، "پاپا، ژٕ چھکھ مےٚ سۭتۍ اپُز ونان، پٔتمہِ لٹہِ ووٚنُتھ نہٕ کِہیٖنۍ، ژٕ چھکھ اپُز ونان۔" اور ییٚمہِ سٕنٛز یُس یہِ تربیت چھِ گژھان، أمۍ سٕنٛدِس تربیتس پٮ۪ٹھ چھِ اَتے پٮ۪ٹھ گژھان گڑبڑ سٹارٹ۔ یہِ چھُ اَتے پٮ۪ٹھ سونٛچان کہِ یہِ وعدٕ کرُن، پتہٕ پھڑراوُن، یہِ چھُنہٕ کانٛہہ اہمیتُک چیٖزا آسان کِہیٖنۍ۔ یہِ تہِ چھُ بوٚڑ بوٚڑ گژھان، یہِ تہِ چھُ پننٮ۪ن ہمسفرن سۭتۍ، پننٮ۪ن ہم ایجن سۭتۍ، لۄکٹٮ۪ن مۄکٹٮ۪ن بچن سۭتۍ ونان، "صُبحس انو بہٕ چیٖز۔" ییٚمِس چھِ پتہ آسان، ییٚلہِ نہٕ پاپن مےٚ ؤنِتھ سایکل آیاو کِہیٖنۍ، بہٕ کتہِ انہٕ أمِس لڑکس یہِ ہسا یہِ ؤنِتھ فلٲنۍ چیٖز؟ یہِ چھُ ژیٖرۍ صُبحس واتان بیٚیہِ سکوٗل، مےٚ گوٚو مٔشِتھ، مےٚ دِتِکھ نہٕ پونٛسہٕ کینٛہہ، مےٚ گوٚو فلٲنۍ معاملہٕ۔ اتہِ پٮ۪ٹھ چھِ أمِس تربیت گژھان، نتیٖجہٕ چھُ یہِ چیٖز نیران کہِ اکہِ اپزٕ سۭتۍ، اکھ وعدٕ پھٕٹراونہٕ سۭتۍ چھُ بچہِ باغی بنان، أمِس چھُ مٲلِس پٮ۪ٹھ اعتماد وۄتھان، ییٚمہِ سُنٛد یہِ ہسا یہِ تربیت یُس چھُ آسان، تربیت چھِ أمِس منفی اثرس منٛز یِوان کرنہٕ۔ حالانکہ أسۍ چھِ پننہِ جایہِ آسان پننِس پانس دِلاس دِوان کہِ مےٚ کوٚر بچس سۭتۍ وعدٕ، پتہٕ پھٕٹرووُم تہِ، بہٕ درٛاس، مےٚ گوٚو پنُن ٹایم پاس، معاملہٕ چھُ لۄکُٹ، پریشٲنی چھِنہٕ کِہیٖنۍ۔ ییٚمِکۍ نتٲیج ییٚلہِ أسۍ وٕچھو، نتٲیج چھِ واریاہ بُرٕ آسان۔ اسی لیے گژھو نہٕ أسۍ پننٮ۪ن بچن سۭتۍ وعدٕ کٔرِتھ، وعدٕ اپُز کرُن کِہیٖنۍ۔ توے لیکھان چھِ علماء کرام، ییٚلہِ تُہۍ کانٛہہ تہِ وعدٕ ٲسِو کران، چاہے سُہ لۄکٹہِ کھۄتہٕ لۄکُٹ وعدٕ ٲسِن، پہلے سوچا کرو۔ ییٚلہِ أسۍ پننِس بچس گرِ نیرٕے ہیٚژ وعدٕ آسو کران، تس سۭتۍ آسو وعدٕ کران، "گوٚبُر، ژٕ مہ رَٹ پریشٲنی کِہیٖنۍ، بہٕ اَنہٕ ضروٗر ژےٚ خٲطرٕ چاکلیٹ۔" پتہ چھِ چاکلیٹ چھِ 5 رۄپیَن ہُنٛد، یہِ اَنو، یا 10 رۄپیَن ہُنٛد، یہِ اَنو، یہِ وعدٕ پھٕٹہِ نہٕ کِہیٖنۍ۔ نتہٕ اگر دۄہے دۄہے ووٚن بچس، "آز اَنَے سایکل"، دۄہے ہیٚکہِ نہٕ 3-3 ساسَن سایکل أنِتھ کِہیٖنۍ۔ بچس تہِ چھُ اعتماد گژھان ختم، اپُز تہِ چھُ گژھان، وعدٕ کٔرِتھ وعدٕ خلٲفی تہِ چھُ گژھان۔ اسی لیے گژھِ تیُتُے بوٚڑ وعدٕ کرُن، یوٗتاہ وعدٕ أسۍ بُتھِ ہٮ۪کو نِبٲیِتھ۔ اگر